تۄہہِ منٛز یُس یژھان آسہِ امام سٲنِسٕے زندگی منٛز، سٲنِسٕے حیاتس منٛز ظہوٗر کرُن، أسۍ گٔژھۍ تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ فیضیاب گژھٕنۍ، یُس تہِ یژھان آسہِ تہٕ یُس تہِ یوٗتاہ جلدی یژھان آسہِ، سُہ پرِ تِژھٕے آوازِ بُلند صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين، سيما بقية الله في الأرضين، روحي وأرواح العالمين له الفداء. أما بعد، قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. وعد الله الذين آمنوا وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم. صدق الله. سر چیز برونٛہہ چھُس بہٕ تۄہہِ سارنٕے، اگرچہِ شب برات پگاہ چھُ، شب ولادت پگاہ چھُ، مگر تۄہہِ سارنٕے چھُس بہٕ اعزازسٕے منٛز بڑِ دۄہُک مبارک بٲدی عرض کران۔ اللہ تعالیٰ قرآن مجیدس منٛز ارشاد فرماوان، سورہ نورس منٛز، سورہ نورٕچ 55ہِم آیت چھِ اللہ تعالیٰ ونان، وعد الله الذين آمنوا منكم وعملوا الصالحات۔ تۄہہِ منٛز یِمو ایمان اوٚن، عمل صالح انجام دیُت، تِمن سۭتۍ چھُ اللہ تعالیٰ وعدٕ کران، لَيَسْتَخْلِفَنَّهُمْ فِي الْأَرْضِ۔ تِمن دی ییٚمہِ زٔمیٖنٕچ حکوٗمت، تِمن دی ییٚمہِ زٔمیٖنٕچ خلافت۔ امامس کیازِ چھُ یُن؟ امامس کیازِ چھُ ظہوٗر کرُن؟ تٔمِس کمہِ خٲطرٕ چھُ یُن؟ اتھ چھےٚ دٔلیٖل دِنٕچ ضروٗرت۔ أزِکۍ حالاتٕے اگر وٕچھو، یِم موجوٗدٕ حالات چھِ ییٚمہِ زمانٕکۍ، أسۍ چھِ گوٚو گژھان چھِ حالات۔ اگر یِم حالات تہِ وٕچھو، تیٚلہِ چھُ ہر کانٛہہ وَنان، وۄنۍ اوس ییٚمہِ نِش نجات دِنہٕ وول کانٛہہ، تٔمِس سۭتۍ چھِ سٲری وَنان۔ ییٚمہِ صورت حال منٛز گژھِ نٮ۪بر نیرُن۔ یہِ ہر کانٛہہ چھُ وَنان۔ تہٕ یہِ آیت یۄس مےٚ ؤنۍ، سورہ نورٕچ، یہِ آیت چھَنہٕ فقط ماضیٕچ خبر دِوان زِ کٲنٛسہِ چھُ ایمان اوٚنمُت تہٕ کٲنٛسہِ چھُ عمل صالح انجام دیُتمُت، بلکہِ یہِ چھُ مستقبلُک وعدٕ اللہ تعالیٰ کران زِ زٔمیٖنَس پٮ۪ٹھ آسہِ صالحیٖنَن ہٕنٛز حکوٗمت تہٕ خلافت۔ یہِ کِتھ پٲٹھۍ چھُ مُمکِن زِ ییٚمہِ ساتہٕ یوٗتاہ ظُلم آسہِ، یوٗتاہ تفرقہٕ آسہِ، ییٖژاہ مٲنڈیَن آسہِ، ییٖژاہ خرٲبی آسہِ دُنیاہَس منٛز، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ امام مہدی عجل اللہ تعالیٰ فرجہ الشریف سُنٛد عقیدٕ ما چھُ اکھ فقط اکھ ماورٲیی واقعہ، بلکہِ یہِ چھُ اِنسٲنی تٲریٖخُک اکھ اخلاقی، فکری تہٕ اجتماعی بحرانُک اکھ الٲہی نسخہٕ۔ اَوَے چھُ نسخہٕ۔ دُنیا روزِ نہٕ یِتھ پٲٹھۍ۔ یِم حالات بدلن۔ از موجودہ حالات دُنیاہٕکۍ چھِ، چاہے غزہٕکۍ نِمو، چاہے ایرانٕکۍ نِمو، چاہے یِم حالات أسۍ وٕچھو دُنیہکیو تِمن مظلوٗمن ہٕنٛدۍ، یِم حالات چھِ پانے ونان امام سُنٛد یُن کیازِ چھُ ضروٗری، أکِس نجات دِنہٕ وٲلۍ سُنٛد یُن کیازِ چھُ ضروٗری۔ اتھ ونو أسۍ نجات دِنہٕ وول، پتہٕ تھٲیوُس تُہۍ ناو امام زمانہ، بیٛاکھ تھایس بیٛاکھ ناو، مگر سٲری دپان کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد یُن چھُ ضروٗری، یُس انسانیتس ییٚمہِ ظُلمو ستمو منٛزٕ نٮ۪بر کڑِ۔ یہِ بحران یُس چھُنا، یہِ کیازِ چھُ؟ دُنیاہُک بحران اگرے وٕچھو، دُنیاہُک ظُلم وٕچھو، ستم وٕچھو، خرٲبی وٕچھو، یہِ کیازِ چھُ؟ یہِ چھُ اس لیے تِکیازِ کانٛہہ رہبر چھُنہٕ یہِ رہبری کرنہٕ خٲطرٕ۔ سُہ رہبرا گژھِ آسُن یُس امہِ بحران منٛز کڑِ۔ وٕنکیٚنس دُنیاہُک المیہ کیٛاہ چھُ؟ سانہِ خٲطرٕ بوٚڑ مُشکِل کیٛاہ چھُ؟ المیہ چھُنہٕ یہِ زِ اَسہِ چھُنہٕ علم، المیہ چھُ یہِ زِ ہدایت چھَنہٕ کِہیٖنۍ، ہدایت چھَنہٕ۔ المیہ چھُنہٕ یہِ زِ طاقت چھُنہٕ، طاقت چھُ مگر اخلاق چھُ۔ المیہ چھُنہٕ یہِ زِ نظام چھُنہٕ، مگر نظام عدل چھُ۔ طاقتٕچ کثرت چھِ مگر عدل و انصاف چھُ مفقود۔ آزٲدی ہٕنٛدۍ نعرٕ چھِ مگر انسٲنی باطن چھُ غلٲمی منٛز چلان۔ ییٚمہِ ساتہٕ یِتھۍ حالات آسن، تَمہِ ساتہٕ چھُ تیٚلہِ تران فِکرِ، نہ کانٛہہ رہبرا گژھِ آسُن یُس اَمہِ بحرانہٕ منٛز اَسہِ کَڑِ، یُس بیدار کَرِ۔ حضرت امام مہدی سُنٛد ظہوٗر چھُ اَمے خٲطرٕ، تاکہِ سۄ الہی قیادت گژھِ دُنیاہَس حٲصِل، ییٚمِس اتصال آسہِ وحیہِ سۭتۍ، ییٚمِس اتصال آسہِ اللہ تعالیٰ سۭتۍ، یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ آسہِ۔ یۄس وٕنکیٚنَس دُنیہٕچ حالت چھِ، کَمہِ خٲطرٕ چھِ؟ مُسلمانَن ہٕنٛز حالت خراب چھِ، کَمہِ خٲطرٕ چھِ؟ یہِ رہبری نہ آسنہٕ سۭتۍ چھِ بیٚیہِ زٕ مسلہٕ پٲدٕ گژھان۔ چونکہ رہبری چھنہٕ، مُسلمانن منٛز چھُ ذلت تہٕ کمزوری، اندرونی زوال چھُ۔ دُنیہٕچ ساروی کھۄتہٕ زیادٕ دولت، پیٹرول، تیل، گیس، معدنیات، یِم چھا غٲر اسلٲمی مُلکن منٛز کِنہٕ مُسلمان مُلکن منٛز؟ مُسلمان مُلکن منٛز۔ گوٚو دولت تہٕ یِمو نِش چھُنہٕ مُسلمان پتھ کینٛہہ۔ مگر زوال کیازِ یِمن؟ پتھ کیازِ یِمن؟ تِکیازِ اللہ تعالیٰ ونان، "ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔" اللہ تعالیٰ نہ بدلایو نہٕ تیٖتِس کالس تُہنٛز حالت، ییٖتِس کالس نہٕ تُہۍ پانے پنٕنۍ حالت بدلاونٕچ کوٗشش کٔرِو۔ یہِ ذلت یۄس چھِ، قرآن دپان، یہِ ذلت یۄس مُسلمانن چھےٚ نا، یہِ چھےٚ نا باقین ہٕنٛدِ ذٔریعہٕ، نہ چھِنہٕ ژےٚ باقین ہٕنٛدِ طرفہٕ۔ پتہٕ کھالو أسۍ امریکہس، پتہٕ کھالو اسرائیلس، تِہنٛدِ خٲطرٕ چھِ یہِ ذلت اَسہِ، أسۍ چھِ پتھ توے نہ۔ بلکہِ یہِ کیازِ چھُ؟ یہِ چھِ ایٖمانٕچ کمزوری، یہِ چھُ اخلٲقی زوال، یہِ چھُ اختلاف تہٕ تفرق، یہِ چھُ خود غرضی۔ آز چھِ مُسلمان 1 ارب کھۄتہٕ زیادٕ دُنیاہس منٛز، مگر وحدت چھکھ نہٕ، اِکوٹے چھُنہٕ کِہیٖنۍ۔ اسرائیلس لۄکٹِس مُلکس کٔژَن تام لچھن ہُنٛد مُلک چھُ، اتھ چھُنہٕ پوشان۔ امام خمینیَن ونیو رحمت اللہ علیہ، تٔمۍ ونیو، اگرے سٲری مُسلمان اکھ اکھ بالٹیٖن آب تُلن، پتہٕ اسرائیلس پٮ۪ٹھ تراون، اسرائیل پھٹہِ۔ اکُے اکُے بالٹیٖن اگرے آب تراو، مُسلمان ییٖتیٛاہ، مُسلمانن ہٕنٛدۍ رِسورسز ییٖتیٛاہ، مگر پوشے نہٕ۔ کیٛازِ؟ تِکیٛازِ اصلی چیٖز چھُ أنٛدرٕ کَنہِ چیٖز۔ یہِ تفرقہٕ چھُ اصلی بٮ۪مٲری، اکھ أکِس مُخٲلِف اصلی بٮ۪مٲری۔ اللہ تعالیٰ ہن اوس قرآن مجیدس منٛز سورہ انفالس منٛز ووٚنمُت، "ولا تنازعوا فتفشلوا وتذهب ريحكم"، پانہٕ ؤنۍ نہ کٔرۍزیو نہٕ تنازعہٕ۔ تُہۍ ہا بِکھرِو، تۄہہِ ہا نیریو ہوا، تُہۍ ہا گٔژھِو کھوکھلہٕ۔ آز چھُ یہِ اُمت اسلامی مسلکن منٛز بٹیمٕژ، سیاستس منٛز غلام، فکری طور مرعوب باقین برونٛہہ کنہِ۔ آز وٕچھتو تُہۍ، امریکہن دوٚپ گرین لینڈ رٹون، مےٚ چھُ گرین لینڈ ضروٗرت۔ سورُے یورپ گوٚو جمع، امریکہس دوٚپُن، أسۍ دِموے نہٕ یورپ، أسۍ دِموے نہٕ گرین لینڈ کینٛہہ۔ سورُے یورپ گوٚو جمع۔ مگر فلسطین خٲطرٕ آیا کینٛہہ مُسلمان برونٛہہ؟ ہُم چھِ کٲفِر، تِمن ٲسۍ ونان تِم چھِنہٕ مُجرم۔ تِم گٔے کُنی گرین لینڈ بچاونہٕ خٲطرٕ، مگر مُسلمان کتہِ فلسطین بچاونہٕ خٲطرٕ؟ یِم بِکھریمٕتۍ، یِم بورڈ آف پیٖسس منٛز جمع گژھان، پتہٕ دپان، أسۍ دِمو پونٛسہٕ، اسہِ لٲگۍتو نوکری، أسۍ مارو فلسطینی تہٕ أسۍ مارو حماس۔ یِمے قرآن دپان، ہو اصلی وجہ تُہۍ ہا چھِو بِکھریمٕتۍ، سُہ ہا چھُ یِہوٚے۔ یہِ گوٚو وٕنکیٚنُک یُس یہِ زمانۂ ریت چھُ، یُس یہِ زمانۂ غیبت چھُ، یُس یہِ زمانۂ فساد چھُ، اَمیُک مطلب گوٚو یہِ۔ أتھۍ منٛز ترِ اَسہِ فِکرِ، یہِ مُصلح کیٛازِ چھُ ضروٗرت، امام کیٛازِ چھُ، أمِس کیٛازِ چھُ یُن، یہِ نجات دِنہٕ وول کیٛازِ چھُ۔ یہِ گژھِ تیُتھ آسُن یُس رٔلِتھ آسہِ خۄدایَس سۭتۍ۔ اَکہِ طرفہٕ غزہٕچ تبٲہی، اَکہِ طرفہٕ لاشن منٛز لِپٹیمٕژ معصومیت، دوٚیمہِ طرفہٕ سُہ دجٲلی خواب اسرائیل سُنٛد، امریکہ سُنٛد، طاقت، توسیع، برتری۔ اگرے کانٛہہ کتھ کرِ، واتان چھُ تور دباونہٕ خٲطرٕ۔ امریکہن چھُ سٲرٕے نیول طاقت أنمٕژ، بحری طاقت أنمٕژ، وٕنکیٚنس کتٮ۪تھ چھَن کھڑا کٔرمٕژ؟ ایرانس برونٛہہ۔ کمہِ خٲطرٕ؟ تِکیازِ اکھ نفر چھُ عدلٕچ کتھ کران، اکھ نفر چھُ انصافٕچ کتھ کران، اکھ نفر چھُ دپان، ہے، ظُلم ما کٔرِو۔ اکھ نفر چھُ مُسلمانن دپان، ہے، وحدت تھٲیِو، اختلاف ما تھٲیِو۔ أمِس چھُنہٕ یہِ خۄش کران۔ یہِ برتری ہٕنٛدِس ناوس پٮ۪ٹھ چھُ آمُت آز۔ اتٮ۪تھ چھُنہٕ وۄنۍ یہِ سوال کُس زینہِ۔ أمِس مظلوٗمس خٲطرٕ چھُنہٕ سوالٕے بہٕ زینا کِنہٕ نہ۔ أمِس غزہٕکِس بچس، ییٚمِس مول مورُکھ، موج مٲرٕکھ، ییٚمِس سورُے خاندان بمبٲری سۭتۍ ختم کوٚرُکھ، أمِس نِش چھا سوال زینہِ کُس؟ أمِس چھُنہٕ یہِ سوال۔ أمِس چھِ پَے کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ أمِس چھُنہٕ سوالٕے یہِ زِ زینہِ کُس، ہارِ کُس۔ مگر أمِس نِش چھُ اکھ چیٖز، سُہ گوٚو یہِ زِ یہِ مظلوٗم، ساروی کھۄتہٕ بوٚڑ عذاب یُس أمِس چھُ نا، سُہ چھُ بے معنویت۔ آز چھُنہٕ یہِ غزہُک بچہِ بمہٕ سۭتۍ کھوژان، یہِ چھُنہٕ کھوژان، تِکیٛازِ أمِس چھِ یِم بم وٕچھمٕتۍ۔ مگر تٔمِس چھُ وۄنۍ اَکُے۔ سُہ چھُنہٕ امام مہدیَس مانان، مگر یہِ غزہُک بچہِ چھُنہٕ یہِ وٕچھان زِ کُس زینہِ۔ یہِ چھُنہٕ بمس کھوژان، مگر أمِس چھُ اَکُے سوال۔ سُہ چھُ اَکے خیالہٕ سۭتۍ پھٕٹان أنٛدرِم۔ کمہِ خیال سۭتۍ؟ سُہ چھُ یہِ دپان زِ میٲنِس موتس آسیا کانٛہہ حساب ہٮ۪نہٕ وول؟ یتھ ظُلمس تہِ ہیٚیا کانٛہہ حساب؟ أمِس بچس چھُنہٕ یِہوٚے ذہنس منٛز۔ کانٛہہ حساب ہیٚیا؟ گوٚو کانٛہہ حساب ہٮ۪نہٕ وول گژھِ۔ یہِ چھُ اِنسان سُنٛد أنٛدرِم ضمیٖر وَنان، اگرے کُنہِ قومس پٮ۪ٹھ ظُلم گوٚو، اتھ ظُلمس گژھِ کانٛہہ حساب ہٮ۪نہٕ وول آسُن، اتھ ظُلمس گژھِ کانٛہہ بدلہٕ نِنہٕ وول آسُن۔ أتی چھُ تران فِکرِ، یہِ چھُنہٕ امام مہدی وَنان، مگر یہِ چھُ تی وَنان، گوٚو کانٛہہ نجات دِنہٕ وولا گژھِ آسُن۔ کانٛہہ نفرا گژھِ آسُن یُس میٲنِس خوٗنس بدلہٕ نی، یہِ چھُ أتی تی وَنان، یہِ أسۍ وَنان چھِ، مگر یہِ چھُنہٕ ناو ہٮ۪تھ ہٮ۪کان ؤنِتھ۔ اس لیے روایتن منٛز چھُ آمُت، امام مہدی عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس قیامس تہٕ ظہوٗرس آسہِ گۄڈٕنِچ تٲثیٖر کیٛاہ؟ سُہ ہیٚیہِ تمام ظُلمن ہُنٛد جواب۔ ابتدا پٮ۪ٹھٕ وُنیُک تام یُس تہِ ظُلم آو کرنہٕ، تتھ ہیٚیہِ جواب کُس امام؟ توے حضرت علی علیہ الصلوۃ والسلام نہج البلاغس منٛز ونان، مفہوم چھُ یِہوٚے زِ حضرت علی ونان، دُنیا چھنہٕ ظٲلمس خٲطرٕ دٲیمی روزان۔ یہِ چھُ دُنیا دٲیمی روزِ نہٕ تٔمِس۔ یِہوٚے یقیٖن یُس چھُ، یہِ چھُ مظلوٗمس اکھ حوصلہٕ دِوان زِ یۄس بہٕ قۄربٲنی چھُس دِوان، یہِ گژھِ نہٕ رایگان، یہِ گژھِ نہٕ ضایع کینٛہہ، میٲنۍ قۄربٲنی۔ تاریخ نہ چھنہٕ انہِ گٹہِ منٛز کینٛہہ، طاقتی نہ چھُنہٕ ٲخری دٔلیٖل کینٛہہ۔ وٕنکیٚنس آسہِ أمِس ظٲلمس طاقت، مگر چھنہٕ ٲخری دٔلیٖل کینٛہہ۔ مگر اتھ دیٖنس کُس کرِ قٲیِم؟ اتھ خوٗنس کُس ہیٚیہِ بدلہٕ؟ اتھ ظُلمس کُس ہیٚیہِ انتقام؟ سُہ یُس مصلحت باز آسہِ نہٕ، سُہ یُس لُکن ہٕنٛز نقل کرِ نہٕ کینٛہہ، نقلی لیڈر آسہِ نہٕ کینٛہہ، ییٚمِس نہٕ پنُن طمع آسہِ، پنٕنۍ اِچھا آسہِ، پنُن طمع آسٮ۪س نہٕ کینٛہہ، یہِ آسہِ مظلوٗمن یژھان۔ یِم صفات چھِ فقط کٔمِس منٛز؟ یِم چھِ یا امام معصومس منٛز یا امام معصوم سٕنٛدِس نٲیِب امامس منٛز۔ طمع چھُنہٕ کِہیٖنۍ، پنُن فٲیدٕ چھُنہٕ وٕچھان، نقل چھُنہٕ کران، مصلحتس چھُنہٕ کٲم ہٮ۪وان۔ یہِ یا آسہِ پگاہ امام زمانہ، نتہٕ چھُ آز آیت اللہ سید علی خامنہ ای۔ محمد۔ محمد و آل محمد۔ یہِ کیٛازِ ووٚن مےٚ یہِ جملہٕ؟ وٕچھتو، اَسہِ دوٚپ یہِ گژھِ آسُن سُہ یُس مصلحتس کٲم ہیٚیہِ نہٕ۔ ایرانن تہٕ آیت اللہ خامنہ ای صٲبن چھُ پنُن پان داوس لوگمُت کٔمۍ سٕنٛدِ خٲطرٕ؟ پنُن مُلک داوس لوگمُت کٔمۍ سٕنٛدِ خٲطرٕ؟ مظلوٗمن خٲطرٕ، فلسطیٖن سٕنٛدِ خٲطرٕ۔ بیٚیہِ گرِ أمِس کرِ کینٛہہ؟ آرام سان بیٚیہِ أمِس کرِ کینٛہہ؟ کِہیٖنۍ کرنس۔ مگر ژھۄپہٕ چھُنہٕ کران کینٛہہ۔ مصلحت چھنہٕ یہِ زِ ایران چھُ بچاوُن، مصلحت چھُ یہِ زِ اسلام چھُ بچاوُن۔ تہٕ امام خمینی ونان، اگر اسلام بچاونہٕ خٲطرٕ ایران تہِ پیٚیہِ قربان کرُن، أسۍ کرون ایران تہِ قربان۔ توے ایرانٕے کیٛازِ چھُ بُتھِ لوٚگمُت؟ تِکیٛازِ ایران چھُ تٔمِس امام سُنٛد مانن، ییٚمِس یہِ درس چھُ دِوان اَسہِ، یُس پننہِ قیامہٕ سۭتۍ اَسہِ یہِ درس چھُ دِوان۔ آز چھُ دُنیا آمُت ایرانس زیر کرنہٕ خٲطرٕ، مگر جُرأت چھُنہٕ کران۔ کٔمِس خلاف چھُنہٕ جُرأت کران؟ تٔمِس خلاف چھُنہٕ جُرأت کران یُس دپان، بہٕ چھُس امام زمانہ سُنٛد نوکر۔ اگر تُہۍ امام زمانہ سٕنٛدِس نوکرس پوشِو نہٕ، یہِ گوٚو نوکر سُنٛد حال۔ پگاہ ییٚمہِ ساتن مٲلِک یی، سُہ کیٛاہ معجزٕ دی دُنیاہس منٛز انجام؟ یِہوٚے درس چھُ اَسہِ امام زمان۔ پنُن پان کٔرِو تیار۔ یہِ نہ گژھِ نہٕ تُہنٛدِ تیاری بغٲر یہِ کٲم۔ یۄس کٲم تٔمِس چھِ کَرٕنۍ، یہِ گژھِ نہٕ تُہٕنٛدِ تیٲری بغٲر۔ أسۍ چھِ وَنان، "عجل لولیک الفرج"، نہ وَنان؟ پروردگارا، سُہ سوزُن، سُہ سوزُن، سُہ سوزُن۔ اگر آو، أسۍ چھا تیار؟ اگرے آو، پتہٕ دوٚپُن، "مےٚ لٔگہِ، مےٚ ہسا چھُکھ ژٕ یتھ کارس خٲطرٕ ضوٚرتھ"، أسۍ چھا تمہِ کارٕ خٲطرٕ تیار؟ حدیثس منٛز چھُ امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان، "اذا قام قائمنا"، ییٚمہِ ساتہٕ سون قائم ظہور کرِ، "وضع یدہ علی رؤوس العباد"، سُہ تھایہِ پنُن اتھٕ لُکن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ۔ "فجمع بها عقولهم"، تمہِ سۭتۍ گژھن تِہنٛدۍ عقلہٕ تیز۔ "وکملت به احلامهم"، تِہنٛدۍ تمام کامہِ گژھن، عقلہٕ گژھن منتشر گژھن نہٕ، فہم تِہُنٛد گژھِ بالغ۔ حدیثس منٛز چھُ آمُت، امام یی، سُہ تھایہِ لُکن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ اتھٕ۔ کلن پٮ۪ٹھ اتھٕ تھاونہٕ سۭتۍ کیٛاہ گژھِ؟ موج چھِ تیز۔ کلس پٮ۪ٹھ اتھٕ تھاوُن کیٛاہ گوٚو؟ کٲنٛسہِ چھُ دپان فلٲنۍ، ہے، ژےٚ ہسا کوٚرُتھ، کٲنٛسہِ چھُ دپان یِتھ پٲٹھۍ، دپان، مےٚ ہسا کٔر یہِ کامیٲبی حٲصِل۔ تٔمِس دپان، ژےٚ کیٛازِ کٔرٕتھ یہِ کامیٲبی حٲصِل؟ دپان، تِکیٛازِ فلٲنۍ انسانن تھوٚو میٲنِس کلس پٮ۪ٹھ اتھٕ۔ کیٛازِ؟ مطلب، اتھٕ تھاونہٕ سۭتۍ گوٚوا معجزٕ؟ یہِ کلس پٮ۪ٹھ اتھٕ تھاوُن گوٚو نہٕ پٔزی پٲٹھۍ کلسٕے پٮ۪ٹھ اتھٕ تھاوُن۔ کلس پٮ۪ٹھ اتھٕ تھاوُن گوٚو أمۍ سٕنٛز رہنمٲیی، أمۍ سٕنٛز ہدایت کرٕنۍ، أمِس وتھ ہاوُن۔ دپان، امام سٕنٛدِس رہبری منٛز آسہِ تیُتھ نظام، تمہِ ساتن انسان کرِ ترقی۔ یِہوٚے بٔڑِس سینیریوس منٛز وٕچھ تو، امچی لۄکٕٹ تصویٖر چھِ وٕنکیٚنس ایرانس منٛز۔ ایرانن اگرے ییٖژاہ ترقی کٔر زِ آز چھُ اسرائیل تہِ کھوژان، آز چھُ امریکہ تہِ کھوژان، آز چھِ تمام دُنیہٕکۍ پاورز تٔمِس کھوژان۔ کیازِ؟ تِکیازِ تِمو کٔر ترقی۔ ترقی کر کٔرٕکھ؟ ترقی کٔرٕکھ تیٚلہِ، ییٚلہِ ولی فقیہ سُنٛد سایہِ روٗد اتھ مُلکس پٮ۪ٹھ۔ امہِ مُلکہٕ کیو ساینٹسٹو کٔر ترقی، امہِ مُلکہٕ کیو لُکو کٔر۔ یہِ چھُ ایرانُک دیُت اَسہِ زِ أسۍ چھِ ہٮ۪کان سمجھِتھ، ییٚمہِ ساتہٕ آز آیت اللہ خامنہ ای ہیوٗ نوکر امام مہدی چھُ، پگاہ ییٚمہِ ساتہٕ پانہٕ امام مہدی یُتھ نظامہ بنایہِ، تَمہِ ساتہٕ کیٛاہ آسہِ؟ یہِ عقلی ارتقا کِتھ پٲٹھۍ گژھِ؟ ترقی تہٕ پیش رفت کیٛاہ گژھِ؟ یۄس ایرانن کٔر ییٖژاہ پابندی، ییٖتیٛاہ، گۄڈٕ کوٚرہکھ جنگ مسلط 8 ؤرین، پتہٕ لگایکھ پابندی۔ دُنیاہس منٛز چھنہٕ کُنہِ مُلکس پٮ۪ٹھ ییٖژاہ پابندی، ییٖژاہ پابندی ایرانس پٮ۪ٹھ چھِ۔ مگر توتہِ چھِ ایران باقیو مُلکو کھۄتہٕ زیادٕ ترقی۔ کیازِ؟ تِکیازِ یِمن اَتھٕ کٔمۍ سُنٛد چھُکھ پٮ۪ٹھٕ؟ اَتھٕ چھُ خامنہ ای صٲبُن پٮ۪ٹھٕ۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ اَتھٕ آسہِ حضرت امام زمانس، کانٛہہ دُنیہٕچ طاقت تُلیا کلہٕ؟ یہِ چھُ قیادتُک رول زِ أمِس گژھِ آسٕنۍ تشخیٖص، أمِس گژھِ آسٕنۍ بصیٖرت۔ زِ عراق ایران جنگس منٛز ٲسۍ دُنیا عراقس میزائل دِوان، یِم میزائل ٲسۍ سیوٚدُے تہرانس منٛز پٮ۪وان۔ ایرانس اوس نہٕ کِہیٖنۍ۔ تِمن ٲسۍ نہٕ یِم میزائل رُکاونہٕ خٲطرٕ کِہیٖنۍ، نہ اوسُکھ میزائل لگاونہٕ خٲطرٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ وۄنۍ ولی فقیہ سُنٛد اَتھٕ روٗد، آز چھُ سُہ انٹر کانٹینینٹل بلاسٹک میزائل یُس ایرانہٕ پٮ۪ٹھ برابر امریکہ ہیٚکہِ۔ امام سُنٛد انقلاب یُس آسہِ نا، یہِ آسہِ نہٕ أکِس مُلکس منٛز کینٛہہ، یہِ آسہِ نہٕ أکِس علاقس منٛز کینٛہہ۔ یہِ کتہِ آسہِ؟ یہِ آسہِ عالمی انقلاب، یہِ آسہِ پوٗرٕ دُنیاہس منٛز۔ تِکیازِ رِوایتس منٛز چھُ آمُت، "یملأ الارض قسطا و عدلا کما ملئت ظلما و جورا۔" سُہ ہسا کرِ زٔمیٖنس عدل و انصاف سۭتۍ پوٗرٕ، زٔمیٖنس پوٗرٕ دُنیاہس۔ یعنی پوٗرٕ زٔمیٖنس کرِ عدل و انصافن سۭتۍ پوٗرٕ۔ بحران یُس وٕنکیٚس چھُ، سُہ چھُ عالمی بحران۔ یہِ عالمی بحران گژھِ تمہِ قیادت ذٔریعہٕ حل، یتھ قیادتس دُنیہٕکۍ سٲری لُکھ مانان آسن۔ تہٕ دُنیاہَس منٛز کٔمِس قیادتس چھِ مانان؟ یہِ امریکہُک صدر چھُ روبو سۭتۍ پنُن پان یژھان مانراوُن، مگر مانان چھُس نہٕ۔ أمِس چھِ پننِسٕے مُلکس منٛز مُظٲہرٕ وٕنکیٚنس گژھان۔ تِم مُظٲہرٕ کرن وٲلۍ امریکہس منٛز، تِم خامنہ ای صٲبنہِ تصویٖرٕ تُلان۔ افریقہس منٛز یُس یژھان انصاف رٹُن، ظلمس خلاف رٹُن، سُہ خامنہ ای صٲبُن علم تُلان۔ ایشیاہس منٛز یِم لُکھ یژھان عدالت تہٕ انصاف قٲیِم کرُن، تِم خامنہ ای صٲبُن پوسٹر تُلان۔ تِم سید حسن نصر اللہس ونان، تِم قاسم سلیمانی سُنٛد پوسٹر تُلان، چھُنہ؟ توے کیازِ ہٹٲیِکھ ییٚتٮ۪تھ یِم قاسم سلیمانی سُنٛد تہٕ سید حسن نصر اللہ سُنٛد پوسٹر؟ چھو پَے کیازِ؟ تِکیازِ یہِ یہوٗدی لابی، یِم فیس بُک وٲلۍ، یِم کم کم بلایہِ چھِ، یِم چھِ کھوژان وٕنکیٚنس سید حسن نصر اللہ سٕنٛدِس فوٹوَس تل۔ کھٲلۍ تو فوٹو تٔمۍ سُنٛد تہٕ تُہنٛدِس اکاونٹس کیٛاہ گژھِ؟ اکاونٹٕے کران بنٛد۔ گوٚو، یِم چھِ قاسم سلیمانی فوٹوَس کھوژان، یِم چھِ سید حسن نصر اللہ سٕنٛدِس فوٹوَس سوزان۔ گوٚو، یُس یِمن بناون وول چھُ، یُس یِمن ہُنٛد لیڈر چھُ، یُس یِمن ہُنٛد قٲیِد چھُ، سُہ گوٚو سید علی خامنہ ای۔ تہٕ یُس أمۍ سُنٛد امام چھُ، سُہ گوٚو امام مہدی عجل اللہ تعالیٰ فرجہ۔ وٕچھِو، أسۍ کیٛازِ چھِ یہِ نعرٕ دِوان، باپ بیٹے دونوں ذلیل؟ یہِ کیٛازِ چھِ أسۍ دِوان؟ تَمہِ دۄہ یی امام سٕنٛدِ ظہوٗر وِزِ یی تٔمِس مُقابلہٕ کُس؟ دجال۔ یی نا؟ پگاہ یی دجال۔ آز یُس امام خامنہ یس مُقابلہٕ چھُ، سُہ چھُ اکھ دجٲلی ریاست۔ یہِ چھُ دجٲلی ریاست۔ کۄس؟ اسرائیل۔ یُس یہِ گریٹر اسرائیل چھُ، عظیٖم تر اسرائیل چھُ، یہِ چھُ دپان، نہ، مےٚ چھِ باؤنڈری پننہِ پکناوٕنۍ۔ یِم چھِ وارٕ وارٕ حملہٕ کران، پکناوان برونٛہہ کُن۔ مگر رُکاوٹ کُس چھُس کران؟ وُنیُک تامَتھ اوس اکھ محاذہ دٔچھِنۍ کھووٕرۍ، سُہ اوس سورُے ایرانٕے۔ چاہے حزب اللہ اوس، چاہے عراقس منٛز ٲسۍ، چاہے یمنس منٛز ٲسۍ، چاہے لبنانس منٛز ٲسۍ، یِم ٲسۍ سٲری خامنہ ای صٲبٕنۍ مانان۔ اکھ دجٲلی سسٹمس، اکھ دجٲلی اسرائیلس رُکاون وٲلۍ ٲسۍ فقط یِم۔ یِم چھِ دپان، اسہِ چھِ زٔمیٖن بڑاوٕنۍ، یہِ زٔمیٖن چھِ سٲنۍ۔ قیام مہدی ونہِ، یہِ زٔمیٖن چھُ خۄداے سٕنٛز، نقشہٕ چھُنہٕ طاغوت سُنٛد آسان۔ حضرت امام باقر علیہ الصلوۃ والسلام تتھ قیامس متعلق ارشاد فرمان، لا يبقى في الارض ظلمة الا قلعه۔ زمینس پٮ۪ٹھ روزِ نہٕ کانٛہہ ظلم، مگر امام مہدی کرِ تتھ ظلمس ختم۔ کانٛہہ ظلم روزِ نہٕ، جڑ سۭتۍ نُکھاوِ۔ یعنی استعمارُک خواب چھُنہٕ حتمی کینٛہہ۔ طاقتٕچ عمر چھِ محدوٗد آسان۔ تٲریٖخُک ٲخری باب چھُنہٕ ظٲلِم لیکھان کینٛہہ، بلکہِ تٲریٖخُک ٲخری ورق تہٕ ٲخری باب لیکھِ مظلوٗم پننہِ خوٗنہٕ سۭتۍ، پننہِ صبرٕ سۭتۍ، یُس آز کل یِوان لیکھنہٕ چھُ۔ امام مہدی عجل اللہ تعالیٰ فرجہ شریفس کم نفر چھِ ضروٗرت؟ تٔمۍ چھُ دوٚپمُت، وعد اللہ، اللہ تعالیٰ ہن چھُ یہِ وعدٕ دیُتمُت، مستقبلُک وعدٕ زِ خوفُک پتہٕ یی امن، کمزوری پتہٕ یی طاقت، فتنہٕ پتہٕ یی توحید خالص۔ اگرے حقُک عالمی غلبہٕ آسہِ، یہِ عٲلمی غلبہٕ یُس چھُ، هو الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين كله۔ تمام دیٖنن تہٕ تمام اِزمن پٮ۪ٹھ گژھِ غٲلب اسلام۔ تتھ اسلامس کُس دی غلبہٕ؟ یہِ غلبہٕ دِیا تلوار؟ تلوار دِیا غلبہٕ؟ ہتھیار دِنا غلبہٕ؟ میزائل دِنا غلبہٕ؟ ایرانس کھۄتہٕ کٔمِس میزائل؟ امریکہس۔ ایرانس کھۄتہٕ کٔمِس طاقت؟ امریکہس، تتھ منٛز شک۔ ایرانس کھۄتہٕ زیادٕ ہتھیار کٔمِس؟ امریکہس۔ تیٚلہِ کیازِ امریکہ کھوژان؟ تِکیازِ اصلی چھُنہٕ طاقت تلوارِ تہٕ ہتھیارن کینٛہہ۔ اصلی فٲصلہٕ یُس گژھِ نا، سُہ گژھِ حق سۭتۍ، سُہ گژھِ عدالت سۭتۍ، سُہ گژھِ ہدایت سۭتۍ۔ سُہ گژھِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ امام مہدی عجل اللہ تعالیٰ فرجہ الشریف ظہوٗر کرِ۔ تَمہِ خٲطرٕ چھُو تۄہہِ پَنُن پان تیار کرُن۔ امام حسین علیہ الصلوۃ والسلامن یِتھ پٲٹھۍ اکھ زٔمیٖن فراہم کوٚر شیعت خٲطرٕ، شیعتٕچ روح بنیو، شیعتس حرارت دِژٕن۔ یہِ اسلام قیامتس تام قٲیِم تہٕ دٲیِم تھوو۔ پوٗرٕ دُنیاہس منٛز پھٲلو حسینی انقلابن تہٕ زینبی قیادتن یہِ حسینیت تہٕ یہِ اسلام دُنیاہس منٛز۔ اس لیے امام حسین علیہ الصلوۃ والسلام تہٕ حضرت مہدی عجل اللہ تعالیٰ فرجہ الشریفس متعلق ونان، فی وفی القائم، مےٚ منٛز تہٕ قائمس منٛز چھِ من ولدی سنت، اکھ سنت حض چھِ۔ یۄس میٲنۍ سنت چھِ، سۄے چھِ حضرت امام سٕنٛز سنت۔ یِتھ پٲٹھۍ یہِ حسینیت دُنیاہس منٛز پھٲلے، تِتھے پٲٹھۍ پھٲلے۔ استحصالی طاقتن ختم گژھُن، ظلم کٮ۪ن نظامن ہُنٛد خٲتمہٕ کرُن، حقٕچ اخلٲقی بالادستی کرُن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ معجزٕ۔ مگر یہِ آسہِ نہٕ عسکری فتح کینٛہہ، یہِ آسہِ اصلٲحی فتح، یہِ آسہِ اخلٲقی فتح۔ عدل تہٕ انصاف کرُن، سُہ اُمید، سُہ وعدٕ اللہ تعالیٰ سُنٛد۔ از وٕچھِو فلسطینس منٛز، یمنس منٛز، لبنانس منٛز، سٲری مظلوٗمن ہُنٛد توجہ، سارنٕے مظلوٗمن ہٕنٛز اُمید چھِ اُکنُے، أتھۍ وعدس کُن۔ تِکیازِ یِم چھِ زانان، یہِ تصور یُس غزہس منٛز چھُ پیغام دِوان، ہے، تُہۍ نہ روٗزِو نہٕ یِتُے کینٛہہ، تۄہہِ یِیو بچاوُن۔ تہٕ انشاءاللہ سُہ بچاون وول یی، یُس تمام خوٗنن ہُنٛد انتقام۔ جنگٕے گژھِ نہٕ پتہٕ۔ مےٚ دوٚپ نا، تلوار ما کرن فٲصلہٕ؟ جنگ گژھِ نہٕ کِہیٖنۍ۔ جنگ کیازِ چھُ گژھان؟ جنگ چھُ گژھان اس لیے زِ ظُلُم چھُ۔ ییٚلہِ نہٕ ظُلمٕے آسہِ، ییٚلہِ نہٕ طبقٲتی نظامٕے آسہِ، کانٛہہ آسہِ نہٕ بوٚڑ، کانٛہہ آسہِ نہٕ لۄکُٹ، کانٛہہ آسہِ نہٕ غۄلامٕے، طاقتٕچ غیر عادلانہ تقسیٖمٕے آسہِ، ییٚلہِ یہِ سورُے آسہِ، تیٚلہِ گژھِ جنگ؟ ییٚلہِ سورُے ٹھیٖک کرِ، تہٕ یہِ کرِ ٹھیٖک سُے، جنگ چھُنہٕ کرُن۔ آ، ابتدٲیی جنگ آسہِ، تمہِ جنگہٕ خٲطرٕ چھُو تۄہہِ پنُن پان تیار۔ اگرچہِ تمہِ پتہٕ جنگ بے مقصد گژھِ، مگر تمہِ گۄڈنِکہِ جنگہٕ خٲطرٕ چھُو تۄہہِ پنُن پان تیار۔ کِتھ پٲٹھۍ؟ یہِ انتظار، یُس یہِ انتظار چھُ۔ توے ووٚن پیغمبر، توے ووٚن امام صادق علیہ السلام مختلف روایت، افضل الاعمال انتظار الفرج، ساروی کھۄتہٕ بہتریٖن عمل یۄس وٕنکیٚنس چھِ، سۄ کیٛاہ چھِ؟ سُہ چھُ تتھ گُشٲیِش، سۄ راہکار یُس یی تٔتھۍ انتظار۔ انتظار کیٛازِ بنے ساروی کھۄتہٕ بٔڑ عبادت؟ یہِ انتظار گژھِ مثبت انتظار آسُن، تِکیٛازِ یہِ انتظار چھُنہٕ انسانس پھُٹنہٕ دِوان، یہِ انتظار چھُنہٕ انسانس ظُلمُک عٲدی بناوان۔ یہِ چھُ انتظار کران کتھ تام، یہِ چھُ انتظار کران سُہ منظر یی، ٲخری منظر۔ اس لیے نہ چھُنہٕ ظُلمس سۭتۍ سمجھوتہٕ کرُن کینٛہہ۔ شعوٗر سۭتۍ، اخلاق سۭتۍ چھِ تیٲری تھاوٕنۍ۔ ہر سطحس پٮ۪ٹھ چھِ مہدوی انقلاب خٲطرٕ پنُن پان تیار۔ امام یی نہٕ شۄنٛگمٕتٮ۪ن لُکن خٲطرٕ کینٛہہ۔ امام یی نہٕ تِمن خٲطرٕ یِم نہٕ تیارٕے آسن۔ امام یی تِمن خٲطرٕ یۄس تیار انسانیت آسہِ۔ امام دی تِمنٕے جواب۔ اس لیے أسۍ یوٗتاہ ونان چھِ زبانہِ سۭتۍ، سُہ کون یِوان؟ سُہ یی تیٚلہِ، ییٚلہِ أسۍ تَمہِ خٲطرٕ تیار آسو۔ یہِ فوری علاج چھُنہٕ اَسہِ پانَس کَرُن۔ انتظار گژھِ نہٕ اَسہِ اَنُن سُستی کینٛہہ، کٲہلی کینٛہہ، فرار کینٛہہ۔ انتظار اگرے اَنُن گژھِ، سُہ گژھِ اَنُن بصیرت، سُہ گژھِ اَنُن اصلاح، سُہ گژھِ اَنُن تعلیٖم، سُہ گژھِ اَنُن ظُلمَس سۭتۍ عملی انکار۔ یِم چیٖز ییٚلہِ ژےٚ منٛز آسنَے، تیٚلہِ چھُکھ ژٕ منتظر۔ اکھ گوٚو منتظر، بیٛاکھ گوٚو منتظر۔ تُہۍ چھِو منتظر، امام کیٛاہ چھُ؟ منتظر، ییٚمۍ سُنٛد انتظار چھُ یِوان۔ از تام چھُو زانٛہہ انتظار کوٚرمُت کُنہِ چیٖزس؟ مثلاً ییٚمہِ جشنُک انتظام آو کرنہٕ، پتہٕ گٔے منتظر، انتظار کوٚروٕ تۄہہِ، وۄنۍ یی یتھ جشنس منٛز کانٛہہ نفر۔ ییٚتہِ گژھِ نا تیٲری آسٕنۍ، سٹیج گژھِ نا آسُن سجومُت، لاؤڈ سپیکر گژھِ نا آسُن ٹھیٖک، تریشہِ ہُنٛد انتظام، چایہِ ہُنٛد انتظام گژھِ نا آسُن کوٚرمُت۔ وۄنۍ اگر نہٕ تریشہِ ہُنٛد انتظام تہِ اوس نہٕ، چایہِ ہُنٛد انتظام تہِ اوس نہٕ، ڈوٗن پھَش تہِ اوس نہٕ، زوٗل تہِ اوس نہٕ آمُت کٔرِتھ، کانٛہہ وَنہِ زِ آرم پورِکۍ ٲسۍ پرٛاران، یِم ٲسۍ انتظار کران؟ تٔمِس کَمہِ خٲطرٕ یُن؟ تٔمِس یُن اصلاح کرنہٕ خٲطرٕ، تٔمِس یُن ظُلم ختم کرنہٕ خٲطرٕ، تٔمِس یُن عالمی عدلٕچ حکوٗمت بناونہٕ خٲطرٕ۔ أسۍ چھا تَمہِ خٲطرٕ تیار؟ کینٛہہ تیٲری چھا اَسہِ پننہِ جایہِ کٔرمٕژ؟ کِتھ پٲٹھۍ یہِ تیٲری کرٕنۍ؟ یِہوٚے چھُ اصلی انتظار، نتہٕ گوٚو یہِ بٔلۍ۔ ناامید چھُنہٕ گژھُن یی، ناامیدی چھُ کفر۔ ییٚمہِ عصرِ حیرتُک ساروی کھۄتہٕ استعمارُک بوٚڑ ہتھیار چھُ، تِم چھِ ناامید کران، مایوس کران۔ مایوس تہٕ ناامید چھُنہٕ گژھُن۔ اُمید چھِ تھاوٕنۍ مزاحمتس پٮ۪ٹھ۔ یہِ مظلوٗم یُس چھُ، یہِ چھَنہٕ خاموش لاش بناوٕنۍ کینٛہہ۔ یہِ چھُ سُہ چیٖز بناوُن یُس پرٛاران آسہِ، تیار آسہِ۔ اس لیے انتظار خٲطرٕ کیٛاہ کرو؟ انتظار خٲطرٕ چھُ ضروٗری اخلاق، انتظار خٲطرٕ چھُ ضروٗری علم، انتظار خٲطرٕ چھُ ضروٗری شعوٗر، انتظار خٲطرٕ چھِ قابلیت، انتظار خٲطرٕ چھِ صلٲحیت ضروٗرت، انتظار خٲطرٕ چھِ تقویٰ ضروٗرت، عدل ضروٗرت، انصاف ضروٗرت، حیا ضروٗرت، جسم سالم ضروٗرت، فکر سالم ضروٗرت، بصیرت ضروٗرت۔ اگر نہٕ یِم چیٖز کُنہِ اُمتس منٛز آسن، کانٛہہ ہیٚکہِ نہٕ ؤنِتھ یِم چھِ پرٛاران امامس، اگر نہٕ یِم اوس۔ یُس یہِ سکوٗل گژھن وول چھُ، یہِ گژھِ انتظار کرُن، گژھِ دَپُن، بہٕ کرٕ علم حٲصِل تاکہِ امام یی، بہٕ لگہٕ تٔمِس ضروٗرت۔ یُس یہِ زمیٖندار آسہِ، یہِ گژھِ دَپُن، بہٕ چھُس تیٲری کران امام زمانس۔ یُس یہِ مٔزوٗر آسہِ، یہِ گژھِ دَپُن، بہٕ چھُس امام زمانس انتظار کران تہٕ بہٕ چھُس تٔمۍ سٕنٛدِ خٲطرٕ تیٲری کران۔ اگر نہٕ ژےٚ جسمٲنی طور، اگر نہٕ ژےٚ فکری طور، اگر نہٕ ژےٚ علمی طور تیار اوسُکھ، تیٚلہِ چھُکھ ژٕ بٔلۍ وَنان، بہٕ چھُس امام زمانس سُنٛد انتظار کران۔ تیٚلہِ چھُ بٔلۍ۔ اس لیے ونہٕ بہٕ ٲخری دٔلیٖل تۄہہِ، قیام مہدی تہٕ انقلاب مہدی یُس تمیُک تصور چھُ۔ أسۍ نِمو وٕنکیٚنس غزہ، غزہ چھِنہٕ تیٚلہِ اکھ خبرٕے یٲژ، غزہ چھَنہٕ خبرٕے یٲژ۔ أسۍ نِمو ایرانُک محاصرٕ، سۄ چھَنہٕ اکھ خبرٕے یٲژ کینٛہہ۔ أسۍ چھِنہ خبر بوزان، غزہس منٛز کیٛاہ کوٚر، ایرانس منٛز کِتھ پٲٹھۍ چھُ جنگ گژھا نہ گژھا، ایرانس کیٛاہ کوٚر، یہِ چھَنہٕ تیٚلہِ خبرٕے یٲژ کینٛہہ، اگر پٔزی پٲٹھۍ تُہۍ وٕچھِو۔ بلکہِ یہِ گژھِ آسُن عالمی عدلُک اکھ مقدمہٕ۔ ژٕ گژھکھ پنُن پان امہِ ذٔریعہٕ تیار۔ اگرے ژٕ خبر بوزنس پٮ۪ٹھ آسکھ، تیٚلہِ نہ آسکھ نہٕ پراران کینٛہہ۔ ایرانس کوٚرُکھ محاصرٕ، ژٕ کیٛاہ کران؟ غزہس منٛز کوٚرُکھ قتل عام، ژٕ کیٛاہ کران؟ ژٕ چھُکھا خبرے یٲژ بوزان؟ ژٕ بناو یِہوٚے امام زمانہ سٕنٛدِ یِنہٕ خٲطرٕ اکھ مقدمہٕ۔ پنُن پان کر تیار امے ذٔریعہٕ۔ ییٚلہِ یِتھ پٲٹھۍ گژھِ نا، تیٚلہِ اگرے أکِس ماجہِ مارن نا نیٚچوٗ، یہِ موج چھَنہٕ تیٚلہِ پاگل گژھان کینٛہہ، تِکیٛازِ أمِس کٔمِس پٮ۪ٹھ چھُ اُمید؟ یِنہٕ وٲلِس۔ ییٚلہِ یِتھ پٲٹھۍ آسہِ اِنسان تیار، تیٚلہِ ییٚمہِ ساتہٕ بٲیِس بوے مارن نا، یہِ آسہِ نہٕ وَدان کینٛہہ، بلکہِ یہِ آسہِ تَمہِ ساتہٕ بیٚیِس انتقامَس پرٛاران۔ تیٚلہِ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ بمبٲری کرن نا، تَمہِ ساتہٕ چھِنہٕ آسان بچن تٲریٖکی منٛز بیٖٹھمٕتۍ کینٛہہ، بلکہِ مظلوٗمس چھُ آسان یہِ حوصلہٕ میلیومُت، بہٕ نا چھُس نہٕ مِٹیومُت کینٛہہ، بہٕ چھُس انتظار کران تٔمِس، ییٚمِس پگاہ یُن چھُ۔ اَمے وعدٕچ تجسیٖم چھِ امام ابراہیم۔ مگر اَسہِ چھُنہٕ سمجھ۔ اَسہِ سمجھ امام مہدی کَمہِ خٲطرٕ؟ اَسہِ سمجھ سُہ اَمہِ خٲطرٕ زِ تٔمِس منٛگو کینٛہہ۔ اَسہِ چھُ سُہ تٔمۍ سٕنٛدِ خٲطرٕ پنُن پان تیار۔ ییٖتِس کالس نہٕ پنُن پان تیار کرکھ، تیٖتِس کالس ہٮ۪ککھ نہٕ حقیٖقی منتظر ٲسِتھ۔ ییٖتِس کالس نہٕ أزیُک مُسلمان، ییٖتِس کالس نہٕ تُہۍ قرآنس پننہِ زندگی ہُنٛد نظام بنٲیِو، عدلس پنٕنۍ سیاست بنٲیِو، پانس انسان تہٕ عٲلم بنٲیِو، انتظارس کردار سازی ہُنٛد ذٔریعہٕ بنٲیِو، تیٖتِس کالس گژھِ نہٕ ظہوٗر، تیٖتِس کالس گژھِ نہٕ ظہوٗر۔ سُہ چھُ تٔتھۍ پرٛاران۔ تُہۍ بٔنۍتو وۄنۍ انسان، تُہۍ بٔنۍتو عٲلم، تُہۍ بنٲیتو پنُن کردار، زندگی ہُنٛد نظام بدلٲیِو، یہِ تھٲیِو قرآن کِس بُنیادس پٮ۪ٹھ۔ پنٕنۍ معاشرت، پنُن اجتماع، پنٕنۍ سیاست بدلٲیِو، یہِ تھٲیِو عدلہٕ کِس معیارس پٮ۪ٹھ۔ بہٕ یِمو۔ تیٖتِس کالس یی نہٕ، ییٖتِس کالس نہٕ أسۍ بدلو۔ ان اللہ لا یغیر، اللہ تعالیٰ چھُنہٕ بدلاوان کُنہِ قومٕچ حالت تیٖتِس کالس، ییٖتِس کالس نہٕ تِم پنٕنۍ حالت پانے بدلاوان۔ اَسہِ اوس ایرانس منٛز اکھ استاد، استاد کرایتی، سُہ اوس ونان زِ أکِس محلس، أکِس گامس لاگن چوکس پٮ۪ٹھ بلب، لایٹہِ خٲطرٕ نا بوٚڑ بلب لاگُن۔ یِم گامٕکۍ لڑکہٕ چھِنہ، یِم چھِ کرکٹٕکۍ بڑٕ شوقیٖن، یِم چھِ دۄہلے کرکٹ گِنٛدان، یِمو ژھٕن لایٹ پھٕٹرٲوِتھ۔ یِمو دوٚپُکھ، ہے، وۄنۍ لاگوکھ بدل لایٹ۔ لٲجِکھ دوٚیِم لایٹ، یہِ تہِ پھٕٹرٲوٕکھ۔ پتہٕ لٲجِکھ ترٛیٚیِم لایٹ۔ یِمن چھُ یوٗتاہ کرکٹُک شوق، یِم چھِ صرف لایٹے آز پھٕٹراوان، یہِ ترٛیٚیِم لایٹ تہِ پھٕٹرٲو۔ لاگان لاگان لاجکھ 11 لایٹہٕ۔ وۄنۍ ییٚلہِ کٔہِم تہِ پھٕٹرٲوٕکھ، تیٚلہِ کیٛاہ کرو؟ پتہٕ کیٛاہ ونان ہُم لاگن وٲلۍ، کیٛاہ ونان؟ لاگن وٲلۍ دپان یِمن گامکٮ۪ن، دپان، گۄڈٕ سنبھٲلِو پنٕنۍ بچہِ۔ یِم ہیٚچھنٲیوُکھ کِژھ قدر چھِ آسان۔ تیٖتِس کالس نا دِمو نہٕ بٔہِم لایٹ۔ توٚروٕ کینٛہہ فِکرِ؟ اللہ تعالیٰ ہن سوٗزۍ 11 نوٗر، مگر اَسہِ زٲنۍ نہٕ تِہنٛز قدر۔ اللہ تعالیٰ ہن تھوٚو یہِ بٔہِم نوٗر پتھ۔ دوٚپُکھ، ییٖتِس کالس نہٕ پانہٕ تیار گژھو، ییٖتِس کالس نہٕ پنُن پان بنٲیِو، ییٖتِس کالس نہٕ أمۍ سٕنٛز قدر زٲنِو، تیٖتِس کالس نا سوزو نہٕ بہٕ بٔہِم نوٗر کینٛہہ۔ تعجیل امام زمانہ، ظہور امام زمانہ، بآواز بلند صلوات۔ اللہ تعالیٰ کٔرِن اَسہِ یہِ لیاقت عطا زِ أسۍ سمجھو یہِ نوٗر یُس اللہ تعالیٰ ہن اَسہِ نِش دوٗر چھُ تھوٚومُت، یہِ نوٗرٕچ قدر زٲنِتھ۔ اَمہِ نوٗرٕچ قدر اگر اَسہِ فِکرِ ترِ، تیٚلہِ ہیٚکہِ اللہ تعالیٰ یہِ نوٗر بیٚیہِ اَکہِ لٹہِ سوٗزِتھ۔ اللہ تعالیٰ دِنۍ اَسہِ توفیٖق، أسۍ سمجھو اَمہِ نوٗرٕچ قدر۔ اللہ تعالیٰ دِنۍ اَسہِ توفیٖق، أسۍ بناوو پنُن پان قیام تہٕ ظہوٗر امام زمانہ سٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ دِنۍ اَسہِ اَمِچ توفیٖق، أسۍ بنو بہتریٖن منتظریٖن امام زمانہ۔